اسلام علیکم گایز گایز آج چھ اونمت اس فیومی یہ چھ اک ایجپشن بریڈ اک یہ چھ جسٹ لائک ات کٹ کوشر چھ ات آسان یہ چھ تتھے کٹ جناب مگر چھ واریا اصل برڈ بیماری ویماری خطر چھ واریا اصل یہ چھ ہارڈی برڈ یہ چھ ہیکن کن تہ ایٹماسفیرس مز ایڈجسٹ گژھت جناب امچ ایگلنگ کیپیسٹی ڈوڑ ہتھ اگر کھانا کیوری آس تو اس کرو رابطہ بیس سن چینل اس سون ولاگ یہ جناب فالو کران تو بیس سون یہ ویڈیو شیئر کران کہ کس اس بچارس انفارمیشن واتن سل جناب امک فائدہ کیا یہ نئی نئی بریڈ اس انٹروڈیوس کران یہ ان شاء اللہ ام پتہ نو بی تک بریڈ وچھو حظ جناب ایگلنگ کیپیسٹی ڈوڑ ہتھ جناب ان وچھو حظ کتنا خوبصورت برڈ جناب